عامر صٲبَس کیٛاہ سا آو آرام نہ سَلَتھ تانۍ کَرَے بہٕ موبایلَس کُن دِمَے بہٕ تانۍ زیٖرا زیٖرا کَشمیٖری ٹیلٮ۪نٛٹ 007 یِمو چھِ نٔو چَنَل کھُلٲومٕژ یوٗٹیوٗبَس پٮ۪ٹھ تانۍ کَرَے بہٕ یِم سَبسکرٛایب ترٛےٚ ہَتھ نَمنَمَتھ اَکھ ہَتھ نَمنَمَتھ ترٛےٚ ہَتھ نَمنَمَتھ عامِر صٲبا اَکھ ہَتھ نَمنَمَتھ کیٛازِ ترٛےٚ ہَتھ نَمنَمَتھ کیٛازِ عامِر صٲبا خۄدایا خۄدایا خبر أمِس کیٛاہ گوٚو یہِ ما چھُ کھوٚژمُت ووٚژمُت کَرے أمِس بٲیِس فون اَکھ ہَتھ نَمنَمَتھ خۄدایا ییٚکیٛاہ ییٚکیٛاہ ترٛےٚ ہَتھ نَمنَمَتھ خبر یہِ سمیٖر کیٛازِ آو نہٕ وٕچھ کوٗتاہ ٹایم گوٚو أمِس پرٛاران عجیٖب اِنسان مگر پاپَن کیٛاہ سا کوٚر فون ہیلو ہیلو او کَتہِ چھُکھ ترٛےٚ وَن بابا گَرٕ وَلا بٲیِس سا گٔے کیٛاہ تھانۍ او جلدی آ جلدی کَس بایا سا او جلدی آ جلدی آ ہے کیٛاہ ووت سا ہے وَل جلدی وَل جلدی ییٚکیٛاہ ییٚکیٛاہ درٛاس ییٚکیٛاہ درٛاس ہا گُلیا یِم مٔریٖد کوٚتُک گٔے آز مٔریٖد نہ یِمٲنی کانٛہہ آز ہے کوٚر نہٕ دٔسلا بٕے چلو سمبلاے تۄہہِ لاگ کینٛہہ سا جلدی اَصٕل پہنا لٔگۍزِس مگر ہے بٕلاے لَگے کُس تانیا آف اللہ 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 تلا تلا دروازٕ ترٛاو یَلہٕ یہِ کُس وَتھٕ لَگہِ اَدٕ سا اَسلام علیکُم وعلیکُم سلام پیٖر صٲب چھِ حظ أتی اہن حظ آ وٕچھو حظ پیٖر صٲب چھِ أتی اَسلام علیکُم پیٖر صٲب پیٖر صٲب گُلیا تۄہہِ کَر بنٛد اللہ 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 ہے ییٚمِس کیٛاہ سا نہ گوٚو یہِ ہے بب کیٛاہ وَنے ہے یہِ حظ اوس شٔنٛگِتھ اچانک حظ گٔیَس لَرَن ہِچ بب بب یہِ کَرُن حظ ٹھیٖک بب پُشراو خۄدایَس ژٕ کَر بیٚیہِ آرام سان بیٚہہ مےٚ کَرُن حظ نیٚچوٗ ٹھیٖک بَب کیٚنٛہہ پُشراو خۄدایَس گۄڈٕ چھُ خۄداے پَتہٕ چھُس بہٕ پَتہٕ چھُ بب پانَے ژٕ بیٚہہ آرام سان اللہ اللہ پُشراو خۄدایَس یہِ گژھِ ٹھیٖک آ یہِ گژھِ ٹھیٖک آے وٲے دِژ یَتھ مۄٹھ آ بَب دِ نظر آ یہِ گژھِ وٕنی ٹھیٖک گُلیا تَلا کانٛگٕر دِ یوٚکُن تھپتھر اللہ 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 پُشراو خۄدایَس وۄنی گوٚو چون نیٚچوٗ تھوٚد وۄتھُن اللہ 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 ہے گُلیا تۄہہِ ٲس رایِس بَن پھلا پھلا بیٚیہِ اَکھ ہَتھ نَمنَمَتھ اَکھ ہَتھ نَمنَمَتھ ہے اَکھ ہَتھ نَمنَمَتھ ہے چھِ بَبُن اَکھ ہَتھ نَمنَمَتھ ترٛےٚ ہَتھ نَمنَمَتھ ترٛےٚ ہَتھ نَمنَمَتھ ژٕ کُس حظ جِن چھُکھ پوسٹ پٮ۪ٹھ ترٛےٚ ہَتھ نَمنَمَتھ ترٛےٚ ہَتھ نَمنَمَتھ بیٚیہِ دَہ رۄپیہِ
10 rupees? 10 rupees. تم کیس 10 rupees? تم چھے بیل. بیل؟ بیل. آئے ہی. والا اس دیت سا حج باب اس کن. باب دیم باب مگر یہ اس گشتی ہے. تراوت سے باب بشیتی ڈیجیٹل باب کر پانے ریچارج. اوہ نو. اللہ اللہ اللہ. اے دراون سے میں یہ علی ہے. بابن روٹ ریچارج. باب کر پانے. ٹھیک چھا؟ ہاں پاپا کوکا پاپا کوکا ٹھیک اس کتھی کوکا ٹھیک اللہ اس کتھی اس کتھی اللہ اس کی کیتی یا کینا ہم پروا یکو یکو اللہ یکو سو باب پاپا اللہ شکریہ باب شکریہ یہ اس گو ٹھیک میں گوبر اللہ چھک چھ باب نہ کنم نمت شاباش باز دیم باب چھک یوکن اللہ راٹس باب اللہ راٹس باب اللہ أمس موز گس بی باب باب أمس موز خدا مے بجمے جب تبر کرسا پرت اگر أمس بی گو نا بس تراوک سو أمس اسس اخرسا کیا نا ٹھیک اس ہاں بس مشرا خدا اس ٹھیک اس اللہ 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 ہاتھ یُتھُے أمِس بیٚیہِ گژھِ اہن حظ باب أمِس ترٛٲیزِ اَکھ پھوٚلا مگر ہاں کَمٕے ٹھیٖک حظ چھُ ٹھیٖک حظ چھُ اگر نہٕ پَتہٕ تہِ گوٚو پَتہٕ یِن زَن بابَس نِش بیٚیہِ ٹھیٖک چھا شُکریہ شُکریہ باب شُکریہ خۄدایَس حوال شُکریہ باب گوٚبرا گوٚکھا ٹھیٖک گوٚکھا ٹھیٖک ٹھیٖک اللہ جانو او میرے جانو کیٛاہ کَرٕ بہٕ ژٕ وٕچھ اوڑرَس چھِنہٕ مےٚ میک اَپ ییٚتہِ اگر اَنان اگر میک اَپ پیوٗنٛتاہ پیوٗنٛتاہ سۄ چھےٚ میون ہَش مٔتھِتھ راتھ تہِ اوٚن تٔمۍ کۄکُر اوٚڑ کۄکُر سوٗز تٔمۍ مالنٮ۪ن پَتہٕ وۄنۍ کیٛاہ وَنہٕ بہٕ اورٕ وٮ۪سَن بہٕ نیرَے تیٚلہِ مےٚ وۄنۍ دیُت مےٚ اَصٕل مَشوَرٕ پنٛنہِ وٮ۪سہِ تٔمِس وَنٛدا زوٗ پَنُن تٔمۍ دوٚپ مےٚ ژٕ گٔے ژٕ پیٖر صٲبَس نِش پیٖر چھِ پھَلٲنۍ جایَن بہٕ گژھَے توٗرۍ أتی گژھِ مےٚ کینٛہہ یِمَن ہاونہٕ ہا بہٕ ہَش تہِ تہٕ أمِس زٲم تہِ گژھِ مےٚ ییٚتہِ کَران تیٚلہِ نیرٕ بہٕ پوٚز گژھِ مےٚ ژیر گۄڈٕ وٕچھنا بہٕ بَجے کٔژ او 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 ژیر چھُ گوٚمُت وٕنکٮ۪ن چھِ بَجیمژٕ باہ بہٕ نیرَے تیٚلہِ اللہ اللہ بابا میون کامہِ دۄہ بَنیو آز ہے پٕشراو ژٕ بَبَس اللہ ہے تلا بار ترٛاو ییٚلہِ گوٚو صاف بابا کُس تانۍ آو ٹھوٚک ٹھُکَس کُس تانۍ کَران بَرَس پَتہٕ چھا بَس اللہ اَسلام علیکُم وعلیکُم السلام یہِ چھِ حظ أتی پیٖر صٲب اَسلام علیکُم وعلیکُم صحت چھُو حظ ٹھیٖک اہن حظ اَصٕل پٲٹھۍ شُکُر شُکُر اللہ مےٚ حظ اوس عرض مولوی صٲب وَن حظ وَن حظ مولوی صٲب مےٚ حظ دیُت چون ایڈرَس أکۍ ویسہِ اچھا مےٚ حظ چھِ گَرِ یِوان سختی تھوڑا مےٚ حظ چھِ ہَش تہِ اَنان تنٛگ تہٕ مےٚ حظ چھِ اَنان زٲم تہِ تنٛگ اللہ کیٛاہ تنٛگ چھِ اَنان تِم مےٚ حظ چھِ اَنان خانٛدار کیٚنٛہہ میک اَپ چھِ اَنان لِپسٹِک چھِ اَنان کیٛاہ چھِ اَنان راتھ اوٚن مےٚ خانٛدارَن کۄکُر سُہ اوس نِمُت تَمی وِزِ ہَشہِ اوٚڑ دیُتمُت اوسُکھ پنٛنٮ۪ن مالنٮ۪ن بابَس کیُتھ اوٚن تو کۄکُر بابا تُہۍ حظ کَرو بہٕ خۄش تۄہہِ تہِ حظ دِمو بہٕ کۄکُر چلو چلو مگر أنۍ چھُ کٲشُر کۄکُر ہے بہٕ حظ اَنہٕ کٲشُر کۄکُر وعدٕ کَران بہٕ حظ چھَس یہِ وعدٕ کَران یہِ کَرِ بابا پانَے اہن حظ آ بہٕ حظ دِمو تۄہہِ کۄکُر مگر بہٕ حظ گٔژھ گژھٕنۍ آزاد بیٚیہِ حظ بہٕ دَپان أسۍ گٔژھۍ نیرٕنۍ الگ حظ بہٕ حظ الگ اہن حظ اَتھ لَگی خرچی بہٕ حظ دِمہٕ واریاہ لَگی مگر اَتھ کیٛاہ حظ چھُ مےٚ دیُن خرچی خانٛدار کیٛاہ چھُے کَران خانٛدار حظ چھُ مےٚ اَصٕل مےٚ حظ چھِ صرف ہَش اَنان تنٛگ بیٚیہِ زام خانٛدار کیٛاہ کٲم چھُے کَران ریٹ لِسٹ وَنَے نہٕ بہٕ تَمی مےٚ حظ چھِ خانٛدار نوکری کَران کَتھ منٛز سُہ حظ چھِ جنٛگلاتَس منٛز نوکری کَران آسان واریاہ اہن حظ رۄپیہِ حظ چھِ تہٕ لَگنے رۄپیَس کاہ ساس تۄہہِ حظ کَرو بہٕ مولوی صٲب خۄش تُہۍ مہٕ ہیٚیِو سُہ ٹٮ۪نشَن کِہیٖنۍ نہ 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 مولوی بہٕ چھُس سانے سُہ بَب کینٛہہ گۄڈٕ ریٹ پَتہٕ کٲم تیٚلہِ حظ گٔے مہربٲنی یہِ بَب پٔشراو پٔشراو بہٕ دِمَے ژےٚ تٲویٖز اَکھ اہن حظ آ یہِ چھِ دِنِکھ ژٕ پانَس سۭتۍ یہِ کَرَکھ ژٕ کٲم یہِ دِکھ ژٕ ہَشہِ بَتَس منٛز کیٛاہ دِتھ یہِ چھِ حظ بَتَس منٛز ترٛاوان بَتہٕ لاگَکھ پاکَس تٲویٖز ترٛٲیزِ سۭتۍ کیٛاہ ترٛاوَکھ سۭتۍ پَتہٕ یُتھُے بَتہٕ پھیرنہِ بہٕ یُتھُے پاک لَگہِ تھوڑا سُہ کٔڑۍ زِ پَتہٕ نٮ۪بَر مگر ہاں سُہ حظ کَڑٕ بہٕ نٮ۪بَر آب گوٚژھ آ ہَش گٔژھ کھیٚنۍ کُنہِ سِنِس منٛز مہٕ حظ ترٛاوَکھ کینٛہہ نوٗن نہ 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 بَتَس منٛز بَتَس منٛز تِکیٛازِ مَرژانٛگَن گوٚژھ نہٕ تَتھ لَگُن
کہین روز پہ الگ مودی صاحب پشراو خدا پہ مے خاندر یوں باپ زندہ باپ گو آس خوش یور آئی نوش وی دیو تو بہ نیر یور آئی نوش باپ گو خوش یور آئی نوش دیو کیا وی مولی صاحب باپ گو خوش یور آئی نوش باپ گو خوش تہ کیا ونان یور آئی نوش باپ گو خوش باپ گو خوش چنی کام تیلہ گو ٹھیک ژر صبر ژ بہ اخ منٹ موٹ ماز دم بہ زنگن پرار پرار ژ یور آئی نوش باپ گو خوش یور آئی نوش باپ گو خوش خدایا ون گسی میانی کام گسی تیوت کر جوت تیوت کر جوت یوت تم ایسے دپان اورے تم نیرو الگ بیس تم ایسے دن ترامو لیش گزن ترامو پان تہ گزن اس اورے تم کیا کر ٹھپ ٹھ بہ حسان ترا ببس پہ ٹرٹ شاہ ٹرٹ شاہ کر ٹھپ مولی صاحب جلدی پہن کریو حظ چی بوڑ موبائل یہ موبائل گژھ بابس بابا زانو تمہ کھت موبائل یہ لگی حدم مگر ہاں یہ گنجن ہو سی کی کان زاس سے بس دمو تمہ کھت موبائل ہے کیا باپ چانی کام کر تمس گنڈ ونڈ دن گڈ اور یہ پتہ یہ پھیر شیش لگا ٹائم تھوڑا گنڈ دنس باپ گو خوش یور آئی نوش باپ گو خوش یور آئی نوش تہ کیا اسمِ شریف مے حظ ناو سویٹی سویٹی اہن حظ سویٹی سویٹی درٛاے ڈیوٹی اچھا کیا چھ ناو تمس حظ ناو بیوٹی بیوٹی اہن حظ باپ گو خوش یور آئی نوش وۄنۍ گوٚژھ نہٕ أمِس مٔریٖدس پاے لگٕنۍ مےٚ کیاہ قۭمتہ کوٚر خانٛدارس کیاہ چھُے ناو تٔمِس حظ ناو شیر سُہ حظ چھُ مشہوٗر یِوان ماننہٕ جنگلاتُک مُلٲزِم اتھ ہسا کھٔسی بیٚیہِ رس نہ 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 گوٚو خۄش یور تٔمِس حظ وَنہٕ بہٕ خۄش یور آیہِ نوش وۄنۍ حظ گوٚو ژیر تُہۍ کٔرِو جلدی ہے ژےٚ چھی باسان یِم کام یِتھی ہے یہِ حظ گوٚژھ گوٚژھ گژھُن کالہٕ کالے ژےٚ ما چھے پتہ کٕم گانٛڈ دِتۍ بابن أمِس مگر وۄنۍ کٔرزِ کٲم تٲویز ییٚلہِ ترٛاوَکھ اَتھی گوٚژھ نہٕ ژےٚ وَرٲے یِن کٲنٛسہِ زیو تہِ دوٚج کَتھ چھِ کھیٚنۍ اَگرے فیل گوٚو باب چھُے نہٕ ذِمہٕ وار کیٚنٛہہ یہِ تھوٚو مےٚ ؤنِتھ پَتہٕ دَپَکھ بابَن کٔر نہٕ کٲمٕے چلے نہ کیٚنٛہہ باب گوٚو خۄش یور آیہِ نوش باپ گوٚو خۄش یور آیہِ نوش اَدٕ سا کیاہ ووٚن مےٚ ژےٚ ہاں ییٚمہِ سۭتۍ گژھِ حظ مےٚ کٲم اَصٕل پٲٹھۍ ہے نیر چٲنۍ کٲم گٔے گٔمٕژ مگر بَبٕنۍ کٲم کٔر گۄڈٕ ہاں بہٕ نیر حظ نیر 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 بہٕ کَر حظ یِمہٕ یور بیٚیہِ ژےٚ أنۍ زِ حدیٖد سۭتۍ اگر نہٕ ژےٚ حدیٖد دِتُتھ کٲم أنۍ نہٕ بہٕ کَر حظ یِمہٕ یور نیر یہِ ژٕ بیٚکہِ بِرَس وارِ بہٕ حظ نیرو تیٚلہِ آ مگر ہدی أنۍ زِ سۭتۍ کیٚنٛہہ نہٕ حظ چھُنہٕ بیٚیہِ أنۍ زِ موبایل اَسلام علیکُم چھُ حظ بابا اسلام علیکُم بب صٲب وعلیکُم سلام ہے بب چھِ حظ وارے ٹھیٖک پٲٹھۍ چھُو حظ ہے بب ہے وَن سا ہے بہٕ حظ آیَس ژےٚ نِش اَکہِ حاجتہٕ اَکہِ ہے وَن ژٕ حاجت مگر حاجت حظ گژھِ بب نیرُن ہے بب کَڑِ پانے تَتھ ہے کیٛاہ سا کار مےٚ حظ گٔژھ کیٚنٛہہ نوکری رَژھِ ہا کُنہِ جایہِ بَنٕنۍ وٕچھ حظ وۄنۍ نوکری اہن حظ ریش تہِ حظ گوٚو بَس وۄنۍ کر حظ کیٚنٛہہ سا بب کر صبر کر صبر دِ وٕچھنہِ بَبَس اللہ ناکے پَزیو حِساب رَٹنہٕ یہِ زیوٗٹھ کیٛاہ چھُ وَنان بَنان کَرُن چھا چٲنۍ کٲمَے گژھِ گژھِ حظ بَب آ مگر ضروٗر مگر اَکھ شرط چھِ تَتھ وَن حظ کیٛاہ ہٮ۪کھٕ کٔرِتھ اَتھ حظ وۄنۍ وٕچھو کَرو کوٗشِش
تتھ لگنے اونٹ زٕ بیٚیہِ لگنے ؤژھ دہ مگر گژھِ یہِ آسٕنۍ کٲشِر بیٚیہِ چھِ یِم منٛگان کٹھ بہہ تتھ منٛز گژھن زٕ آسٕنۍ چھِر لٲے بب چھُ زیادٕ گژھان بب نہ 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 زیادٕ چھِنہٕ گژھان بب ژےٚ مال چھی گرِ ببن دِژ نظر بب کیاہ سا کر حظ کٲم چلو ہُم لۄکٕٹ چھِر زٕ گٔے ژےٚ باقٕے أنۍزِ سورُے تیٚلہِ گژھِ مگر بب کٲم گژھِ حظ ضروٗر اللہ نہ حظ چھُنہٕ پرواے اگر نہٕ کٲم گٔے اہن حظ بب ببس ببس نِش ییٖزِ ژٕ ببس نِش حجی مےٚ وَنان ڈِجِٹل بب اچھا ژےٚ چھُنا بوٗزمُت بوٗزمُت حظ چھُم چون ناو حظ چھُ اگر بوٗزِتھ آسہَکھ آمُت تیٚلہِ کَرہَکھ نہٕ یہِ کَتھ نہ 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 حظ بہٕ توتہِ مےٚ پٮ۪ٹھ بہٕ چھُس ریش تہِ حظ گوٚو سفید بب وۄنۍ حظ کَرَس بہٕ ژٕ بب خۄش ژٕ مہ حظ بَر پَرواے بس گژھِ تیٚلہِ خۄش ییٚلہِ ژٕ یہِ کٲم بہٕ حظ کَرٕ چٲنۍ کٲم بب ژٕ مہ حظ بَر پَرواے بس چٲنۍ کٲم گژھِ یِم چیٖز مےٚ ژےٚ ؤنمَے نا اہن حظ بب یُتھُے ببُن طبیل گژھِ پھُل چٲنۍ کٲم گژھِ نِل کیٚنٛہہ نہٕ حظ چھُنہٕ بب پَرواے چون طبیل حظ بَرٕ بہٕ تِتھ کٔنۍ ژٕ مہ حظ بَر پَرواے تَمہِ خٲطرٕ مگر میٲنۍ کٲم حظ گژھِ ضروٗر گژھٕنۍ ہے بب چھُنا ییٚتی بب چھِ زبان دِوان کیٛاہ چھِ دِوان اہن حظ زبان بس چٲنۍ کٲمٕے گژھِ ژٕ کیازِ غم ہیٚوان کِہیٖنۍ حظ آ پٔشراو ژٕ وَن ژٕ بَبس کیٚنٛہہ نہٕ حظ چھُنہٕ پرواے بَبس خدمت بہٕ حظ آس تہِ اَمے بَبن طبیل بَر ژٕ چٲنۍ کٲم بس حظ بہٕ حظ کرٕ کٲم چٲنۍ اللہ چھُنا صلح بہٕ کَرے تانۍ یِمن اوٗنٹن حِساب اوٗنٹ زٕ ہے رَسا پَتھ پَہَن یہِ سِر آسان ژٕ کیاہ وٕچھ بیٚہتھی اَدٕ حظ بب اوٗنٹ بب معٲفی دِ حظ ہے یِم گٔے پَنٛژاہ پَنٛژاہ دَہ لَچھ یہِ تھاو تۄہہِ ہُم دَہ کَٹھ کَٹھن چھِ آز پٮ۪ٹھ ریٹ تہِ تھاو تہٕ پانٛژھ ساسہِ آے گٔے پَنٛژاہ آے لَگے گٔے ٹھوٹ مےٚ گٔے ہُم ؤسۍ دَہ پٮ۪ٹھ کٲشُر ووس ہے اگر یِم رٔچھِتھ آسَن کہیٖنۍ نَے تہِ شےٚ ساس کَرنَکھ گٔے یِم شےٚ ساس گٔے شیٹھ اے یہِ گوٚو یا پھسیو بہٕ اَصٕل نَگ وۄنۍ کَتہِ چھِ پَتہ مےٚ کیٛاہ لیوٗکھ ہے بہٕ دِمَے أمِس یِہوٚے تٔوِس حِساب تٔوِس کھۄژناونَے بہٕ یہِ کیٚنٛہہ یَلَے ترٛایہِ یِمَے زٕ ڈایَل ٲسۍ گژھان مےٚ باسان بہٕ گژھے فورَن پَتہٕ گوٚو اَتھ چَکرَس اللہ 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 وۄنۍ وَنَے بہٕ کَتھ اَکھ وَن حظ بَب یہِ گٔے ژےٚ تٲویٖز اہن حظ بَب اَتھ کیٛاہ چھُم کَرُن بَب یہِ کَرَکھ کٲم اہن حظ یہِ ترٛاوَکھ گَرِ چَلوَن کۄل آسی نہ ژےٚ وَنیر کُنہِ جایہِ اہن حظ بَب یہِ ترٛاوَکھ تَتہِ مۄچہِ کَنہِ تَل یُتھ نہٕ یہِ آبَس سۭتۍ ژَلہِ کِہیٖنۍ حظ بَب آ مگر تٲویٖز کھوٗلۍزِ نہٕ چھِ نہٕ ذِمہٕ وار نَتہٕ کیٚنٛہہ نَتہٕ گژھِ مالَس نۄقصان آ ژھۄپ کٔرِتھ مَگر پٮ۪ٹھ تھٲیزِس گٔب کٔنۍ یِتھ نہٕ یہِ پَتہٕ آبَس سۭتۍ درٛایہِ یہِ گوٚژھ روزُن آبہٕ سۭتۍ ٹھیٖک چھا أمِس کٔرزِ ہیٚس بِلکُل ترٛٲیزِ نہٕ تٲویٖز یَلہٕ بَبَس بروسَس دِکھ دۄنٛکھٕ آ لَگَن وۄنۍ کَر تہٕ کٲم وۄنۍ حظ بَب وۄنۍ ترٛاو تو اَتہِ مےٚ خٲطرٕ خرچہِ رَژھا ترٛاو تہٕ یَپٲرۍ کَملہِ تَل ترٛٲیزِ گژھِ سٮ۪ٹھاہ پَہَن ترٛٲیزِ بہٕ حظ ترٛاو برابر ژٕ مہ حظ بَرواے بیگ چھُ مۄکلیومُت اَدٕ حظ اَدٕ حظ بہٕ نیرٕ حظ بَب نیر اَدٕ حظ نیر نیر بَچاو بوٚڈ نَگ ژٕ دِ بَبَس مۄٹھ بہٕ وَنَے ژےٚ دٔلیٖل ڈاے لَچھ نَگ پھسیو آز ڈاے لَچھ تھوڑا یَتھ لا کیٚنٛہہ آز گٔے بَبٕنۍ طرفہٕ پارٹی بَبنہِ طرفہٕ پارٹی ڈاے لَچھے واتَن یور بَبہٕ گژھِ نا پَتہٕ اوٗرۍ آے لَگے تَتھ سۭتۍ کَر نَژَن ہے نا ہے ڈاے لَچھ ڈاے لَچھ ڈاے لَچھ اَسَلامُ علیکُم دوستو مےٚ چھا تۄہہِ آسہِ یہِ ویٖڈیو سون پَسنٛد آمُت اگر تۄہہِ سون ویٖڈیو پَسنٛد آو تیٚلہِ کٔرِو سون چَنَل سَبسکرایب بیٚیہِ کٔرِو شِیَر بیٚیہِ کٔرِو اَسہِ سَپوٹ یُتھ أسۍ تہِ پَکو برونٛہہ کُنَتھ تہٕ تُہۍ تہِ کَرو خۄش